السلام علیکم میون ناو چھ مائمونہ جان بہ چھس شانگ سے روزان بہ چھس سادہ گروپس مز کام کران بہ چھس بک کیپر بیس چھس بہ سیکٹری اس یت بلاک شانگس بی ٹی سی پہ آز منعقد آمت میٹنگ کرنے پازٹیو موز کے ذریعہ ٹریننگ یس وارہ لیڈی آمت تمو نی ٹریننگ تو ٹریننگ مز ہوچھ اس واریہ پنچایت راج وچھ اس تس مز کیا کت پٹھ چھ کام کرن بیس این آر ایل ایم بیس مارکیٹنگ وچھن کی مارکیٹنگ کت پٹھ کرو کیا کرو پانی پروڈکٹ تو اچھ امک وارہ شکر گزار پازٹیو موزک بی این آر ایل ایم اچھ وارہ شکر گزار یہند کہ یمو دس اس ٹریننگ اس ہوچھ ہتن واریہ اچھ یہ وارہ سٹھا شکر گزار اچھ یژھان کہ یہ گس بی ٹریننگ یہ اس تلہا بی فائدہ امک